يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين، وكان الله بكل شيء عليما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إني أسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم إنا نعوذ بك من العجز والكسل، ونعوذ بك من البخل والجبن، ونعوذ بك من ضلع الدين وغلبة الرجال. اللهم أعز الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين، وأذل اليهود والنصارى يا أكرم الأكرمين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. یا رب مدینہ نیاوم، ہاوُم خۄداے رٕژ وَتھ۔ یا رب مدینہ نیاوم، ہاوُم خۄداے رٕژ وَتھ۔ محبت تَتیُک مےٚ تھاوُم، مسجدِ نبی بہٕ وٕچھِ ہا، تتھ منٛز نماز پرٕ ہا۔ مسجدِ نبی بہٕ وٕچھِ ہا، تتھ منٛز نماز پرٕ ہا۔ رحمچ نظر مےٚ ترٛاوُم، ہاوُم خۄداے رٕژ وَتھ۔ رحمچ نظر مےٚ ترٛاوُم، ہاوُم خۄداے رٕژ وَتھ۔ تتھ گردِ کرٕ ہا قربان، زُو جان مال اولاد۔ تتھ گردِ کرٕ ہا قربان، زُو جان مال اولاد۔ تِم حال ژٮ۪تس مےٚ پاوُم، ہاوُم خۄداے رٕژ وَتھ۔ یا رب مدیٖنہٕ نیاوُم، ہاوُم خۄداے رٕژ وَتھ۔ بنجر دِل چی زمیٖنس، حُبِ رسول ترٛاوُم۔ بنجر دِل چی زمیٖنس، حُبِ رسول ترٛاوُم۔ تٔمۍ سُنٛد مقام باوُم، ہاوُم خۄداے رٕژ وَتھ۔ یا رب مدیٖنہٕ نیاوُم، ہاوُم خۄداے رٕژ وَتھ۔ گژھِ منتظرس تہِ مرہم، وٕچھہن اگر سُہ سرور۔ گژھِ منتظرس تہِ مرہم، وٕچھہن اگر سُہ سرور۔ خٲرس کُنُے بُلاوُم، ہاوُم خۄداے رٕژ وَتھ۔ یا رب مدیٖنہٕ نیاوُم، ہاوُم خۄداے رٕژ وَتھ۔ بے شمار حمد و ثنا اللہ رب العالمین سٕنٛدِ ذاتِ وحدتس حق، یُس سون خالق، مالک، مشکل کشا تہٕ فریاد رس۔ ییٚمۍ ربِ کائناتن أسۍ بہترین شکل و صورتس اندر پٲدٕ فرمٲے۔ درود و سلام ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ امام کائنات، امام الانبیاء جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ حمد و ثنا تہٕ درود و سلام پتہٕ میانیو مسلمان بزرگو، جوانو، ماجو، ہمشیرو، عقیدہ ختم نبوت چھُ اسلام کٮ۪ن اہم ترین عقائدن اندر، ییٚمیُک مطلب یہِ چھُ زِ اللہ رب العالمینن کوٚر سلسلہ نبوتٕچ ابتدا سیدنا آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ، اور امِچ انتہا آیہِ کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ۔ نبی اکرم صلی اللہ علیہ وسلم ہن پٮ۪ٹھ آیہِ نبوت اختتام کرنہٕ، اور نبی علیہ الصلوۃ والسلامن پتہٕ نہ آو کانٛہہ نبی بناونہٕ، نہ یی کانٛہہ بناونہٕ۔ البتہ یہِ کتھ تھٲیزیو یاد زِ قربِ قیامتس اندر گژھِ نزول سیدنا عیسیٰ علیہ الصلوۃ والسلام سُنٛد، مگر امہِ ساتہٕ آسن عیسیٰ علیہ الصلوۃ والسلام تتھ شریعتس پٮ۪ٹھ یۄس شریعت کائناتس بٲو سرور کائنات خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُنہٕ نزول عیسیٰ علیہ الصلوۃ والسلام سۭتۍ خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ کانٛہہ تہِ فرق پٮ۪وان، تِکیازِ ییٚمہِ ساتہٕ أسۍ مطالعہ کرو، ییٚمہِ ساتہٕ أسۍ غور و فکر کرو، اکھ ہسا آسہِ عیسیٰ علیہ الصلوۃ والسلام شریعت محمد صلی اللہ علیہ وسلم ہس پٮ۪ٹھ، اور دوٚیِم کتھ، سیدنا عیسیٰ علیہ الصلوۃ والسلامن آیہِ گۄڈے نبوت عطا کرنہٕ۔ یعنی عیسیٰ علیہ الصلوۃ والسلام آو نبی اکرم صلی اللہ علیہ وسلمن برونٛہٕے نبی بناونہٕ۔ یہِ آو گۄڈے بعثت پیغمبر سوزنہٕ۔ امہِ پتہٕ تُل اللہ تعالیٰ ہن آسمانن کُن عیسیٰ علیہ الصلوۃ والسلام۔ اور وۄنۍ یِن قربِ قیامتس اندر، مگر امتی بٔنِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ قرآن مجیدس اندر چھُ اللہ رب العالمینن تمام پننٮ۪ن پیغمبران عظام علیہم الصلوۃ والسلامن وعدٕ ہیوٚتمُت، اگر تُہنٛدِس دورے نبوتس اندر نبوتُک اعلان کرِ، رسالتُک اعلان کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، اگر تۄہہِ یِہُنٛد زمانہ مبارک لٔبِو، تۄہہِ چھُ ضروٗر تہٕ بالضروٗر امہِ ساتہٕ ایمان انُن رسول اکرمس صلی اللہ علیہ وسلمس۔ یِمن چھُ تۄہہِ سادُن، یِہنٛدِس مِشنس چھُ تۄہہِ آبیٲری کرٕنۍ، یُس مِشن بیان کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِہوٚے وجہ چھُ کہ نبی علیہ الصلوۃ والسلامن برونٛہہ یِم تہِ انبیاء کرام علیہم الصلوۃ والسلام آیہِ، یِمو ساروٕے دِژ بشارت رسول اکرم صلی اللہ علیہ وسلم سٕنٛز۔ اور نبی اکرم صلی اللہ علیہ وسلم ہن ہُنٛد خاتم الانبیاء آسُن چھُ توراتس اندر، انجیلس اندر اور تمام انبیاء سابقین صحیفن اندر مذکور۔ یہِ چھُ درج تمام کتابن اندر۔ نبیَن ہُنٛد اختتام کرِ محمد عربی صلی اللہ علیہ وسلم۔ اور یِم تہِ اہل کتاب دین اسلامس اندر دٲخل سپدے، یِمو ساروٕے ووٚن بیک زبان کہ نبی علیہ الصلوۃ والسلامن ہُنٛد اعتراف کٔرِتھ ووٚن یِمو ساروٕے، اسہِ ہسا وُچھ یِمن آسمٲنی کتابن اندر، یِمن اندر چھُ درج کہ نبی علیہ الصلوۃ والسلام چھِ خاتم النبیین صلی اللہ علیہ وسلم۔ اور امہِ بغٲر نبی علیہ الصلوۃ والسلامن ہٕنٛز مہرِ نبوت، یہِ تہِ چھِ دلیٖل نبی علیہ الصلوۃ والسلامن ہٕنٛز خاتم النبیین آسُن صلی اللہ علیہ وسلم۔ اور یتھ کُن وٕچھِتھ علماء یہود و نصارا تہِ ٲسۍ نبی علیہ الصلوۃ والسلام سٕنٛدِس نبوتس اختتامی نبوت مانان، اور یِم ٲسۍ گوٲہی دِوان، شہادت دِوان، خاتم النبیین چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر پرٛٮ۪تھ کُنہِ زمانس اندر، پرٛٮ۪تھ کُنہِ دورس اندر گٔے واریاہ لُکھ کھڑا، یِمو نبی علیہ الصلوۃ والسلام سٕنٛدِس ختم نبوتس ڈاکہٕ تراونٕچ کوٗشش کٔر۔ یِم منکر بنے نبی علیہ الصلوۃ والسلام سٕنٛدِس خاتم النبیین آسنس۔ اور واریاہ لُکھ بنے تِم، یِم اتھ عقیدس اندر گمراہ سپدے، یِمو یہِ عقیدٕ مون۔ اوے چھُ أزکِس جمعہ خطبس اندر میون موضوع عقیدہ ختم نبوت۔ یعنی سون عقیدٕ کیٛاہ گژھِ آسُن نبی علیہ الصلوۃ والسلام سٕنٛدِس خاتم النبیین صلی اللہ علیہ وسلم آسنس پٮ۪ٹھ؟ شرعی دلیل کیٛاہ چھِ؟ رہنمٲیی لبو أسۍ قرآن و حدیثس نِش انشاءاللہ۔ عقیدہ ختم نبوت کرٕ بہٕ گۄڈٕنیتھ بیان قرآن مجید کہِ روشنی اندر۔ گۄڈٕنِچ آیت، اللہ تعالیٰ ہن ہیوٚت تمام انبیاء کرام علیہم الصلوۃ والسلامن وعدٕ أکِس جایہِ جمع کٔرِتھ، وعدٕ ہٮ۪وان تمام پیغمبرن اللہ رب العالمین، اگر ہسا تُہنٛدِس دورۂ نبوتس اندر نبی آخر الزمان صلی اللہ علیہ وسلم یِن، تۄہہِ چھُنہٕ صرف ایمانٕے یوت اَنُن، بلکہِ چھُ تۄہہِ پرٛٮ۪تھ کُنہِ لمحس تہٕ لحظس اندر مددگار دِنۍ پنٕنۍ ذات پیش کٔرِتھ، با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یِہنٛدِس دورۂ نبوتس اندر چلہِ نہٕ کٲنٛسہِ ہٕنٛز تعلیٖم، چلہِ نہٕ کٲنٛسہِ ہٕنٛز دعوت، بلکہِ سۄے دعوت یۄس دعوت پیش کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو وٕچھِو قرآنِ مجیدس اندر کِتھ کٲٹھۍ کوٚر امیُک تذکرٕ ربِ کائناتن۔ پٔرۍزیو یورٕ گٔژھِتھ سورۃ آل عمران۔ سورہ آل عمرانس اندر آیت نمبر 81۔ رب کرن بیان، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ۔ یا رسول اللہ صلی اللہ علیہ وسلم، کائناتس دِیِو تعلیٖم، کائنات بوزنٲیہُن یہِ سبق، یُس سبق چھُ تۄہہِ نٲزِل کران عرشہِ وول پروردگار۔ تعلیٖم کیٛاہ چھِ؟ رب فرمان، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ، ییٚلہِ ہیوٚت ربِ کائناتن تمام انبیاء کرام علیہم الصلوۃ والسلامن وعدٕ، لما آتیتکم من کتاب و حکمہ، یِمن ربِ کائناتن کتاب و حکمت ٲس کٔرمٕژ عطا، یِمن پیغمبرن ربن کتاب حکمت ٲس دِژمٕژ، یِمنٕے چھُ رب وعدٕ ہٮ۪وان۔ کیٛاہ وعدٕ؟ رب فرمان، ثم جاءکم رسول مصدق لما معکم لتؤمنن به ولتنصرنه۔ رب فرماوان، یِمن آو وعدٕ ہٮ۪نہٕ، اگر بہٕ تۄہہِ کتاب حکمت دِمہو، ثم جاءکم رسول منکم، رسول مصدق لما معکم، اگر امہِ پتہٕ تۄہہِ نزدیٖک یِیہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کیٛاہ چھُ کرُن؟ رب چھُ کران اعلان، لتؤمنن به ولتنصرنه۔ تۄہہِ چھُ ایمان تہِ اَنُن، تۄہہِ چھِ پنٕنۍ ذات مددگار دِتِنۍ پیش کٔرِتھ۔ تۄہہِ چھُ سادُن تتھ مشنس، یُس مشن بارِ کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوتا رب کرن بیان، قال ااقررتم۔ وَأَخَذْتُمْ عَلَى ذَلِكُمْ إِصْرِي۔ اور رب فرماوان یِمن، کیٛاہ تُہۍ چھِوا امیُک اقرار کران؟ تُہۍ چھِوا یہِ وعدٕ مانان؟ اور رب فرماوان، وَأَخَذْتُمْ عَلَى ذَلِكُمْ إِصْرِي۔ تُہۍ چھِوا یہِ وعدٕ رٹان؟ تُہۍ چھِوا امِچ ذمہٕ دٲری ہٮ۪وان؟ اہن سا، أسۍ مانو۔ اگر سٲنِس دورے نبوتس اندر نبوتُک اعلان کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، تُہۍ مٲنِوا سۄ نبوت؟ تُہۍ چھِوا ذمہٕ دٲری ہٮ۪وان؟ قالوا اقررنا۔ تمام پیغمبر چھِ ونان، رۄبا، أسۍ چھِ امہِ چیٖزُک اقرار کران، أسۍ مانو سۄے دعوت، أسۍ مانو سُے پیغام، أسۍ مانو سُے مِشن، أسۍ مانو سُے منہج، أسۍ مانو سُے طریٖقہٕ، یُس طریٖقہٕ پیش کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ سٲنۍ دعوت، أسۍ چھِ دپان سٲنۍ دعوت چھِ اطیعوا اللہ و اطیعوا الرسول۔ بس یِمنٕے دۄن چیٖزن کٔرِو تھپھ، کامیٲبی، کامرٲنی میلہِ پانے۔ تقلید چٮ۪ن انہِ گٔٹٮ۪ن منٛز مہٕ ترٲیِو پنُن پان، پنُن پان مہٕ پھسٲیِو تقلیدس اندر۔ تُہۍ بٔنِو اتباع کرن وٲلۍ رسول اکرم صلی اللہ علیہ وسلمس۔ مےٚ کٔرۍزیو معاف۔ رۄبن ہیوٚت پیغمبرن وعدٕ، اگر بہٕ تۄہہِ کتاب حکمت دِمہو، پتہٕ یی نبی علیہ الصلوۃ والسلام، تِم چھا یِنَے کِنہٕ آیہِ؟ تِم آیہِ، الحمدللہ۔ مِشن گوٚو کمپلیٖٹ، دعوت گٔے کمپلیٖٹ، منہج چھُ مکمل، طریٖقہٕ چھُ مکمل، صرف چھِ اپناونٕچ ضروٗرت۔ اپناے، کامیاب گژھِ۔ اگر ترٛووُن، تیٚلہِ چھُ ناکام، دُنیاہس اندر تہِ، آخرتس اندر تہِ۔ رۄب دپان، ییٚلہِ تُہۍ اپنٲیِو، تُہۍ گٔژھِو کامیاب و کامران۔ یہِ نہ حض وَنُن، بہٕ چھُسے امام ابو حنیفہ سُنٛد مقلد، بہٕ چھُسے امام شافعی سُنٛد مقلد، بہٕ چھُسے امام احمد بن حنبل رحمہم اللہ علیہم اجمعین سُنٛد مقلد، بہٕ چھُسے ائمہ اربعن ہُنٛد مقلد۔ نا، نا، ژٕ دٔپۍ زِ بہٕ چھُس اطاعت کرن وول رسول اکرم صلی اللہ علیہ وسلمس۔ بہٕ چھُس سُہ مِشن مانن وول، بہٕ چھُس سۄ دعوت مانن وول، بہٕ چھُس سُہ طریٖقہٕ مانن وول، بہٕ چھُس سُہ منہج مانن وول، یُس منہج، یُس طریٖقہٕ، یۄس دعوت امانت ترٲو امانت دار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ گژھِ کامیاب، تیٚلہِ گژھِ کامران۔ رۄب فرمان، قالوا اقررنا۔ انبیاء کرام علیہم الصلوۃ والسلام چھِ ونان، أسۍ حض چھِ اقرار کران، أسۍ چھِ ہٮ۪وان ذمہٕ دٲری۔ اگر سٲنِس دورے نبوتس اندر نبوتُک اعلان کرِ رسول اکرم صلی اللہ علیہ وسلم، أسۍ چھِ ییٚمِچ ذمہٕ دٲری ہٮ۪وان، أسۍ بنو پتہٕ پتہٕ پکن وٲلۍ۔ پیغمبر ٲسِتھ پکن پتہٕ پتہٕ رسول اکرم صلی اللہ علیہ وسلمس۔ پیغمبر تہِ۔ أسۍ حض تھاوو پنٕنۍ دعوت ؤٹِتھ۔ أسۍ ونو نہٕ، نہ حض، امام ابو حنیفہ اوسا نعوذ باللہ ڈوٚلمُت؟ تِم چھِ یہِ حض صالحیٖنن اندر، تِمن دی پنُن درجہٕ پروردگار۔ مگر اَسہِ چھُ پتہٕ پتہٕ پکُن رسول اکرم صلی اللہ علیہ وسلمس۔ تیٚلہِ گژھو کامیاب تہٕ کامران۔ انبیاء چھِ ونان، قالوا اقررنا، رۄبا، أسۍ چھِ اقرار کران ییٚمہِ کتھِ ہُنٛد۔ رۄب فرماوان، قال، مےٚ ووٚنمکھ۔ رۄب چھُ ونان، کیٛاہ ونان؟ فاشہدوا وانا معکم من الشاہدین۔ گواہ روٗزیو پننِس ذاتس پٮ۪ٹھ پانے۔ گواہ چھُ روزان ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ تُہۍ تہِ روٗزیو گواہ، تۄہہِ پٮ۪ٹھ چھُ گواہ تہِ روزان ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚمہِ کتھِ ہُنٛد کٔرۍزیو اقرار، اتھ پٮ۪ٹھ چھُ گواہ تۄہہِ روزان پروردگار۔ یعنی تمام پیغمبر کرن پنٕنۍ نبوت یہِ چیپٹر بند، تمام پیغمبر کرن پنٕنۍ دعوت بند۔ ییٚلہِ دعوت کرِ پیش، ییٚلہِ مِشن کرِ پیش، ییٚلہِ طریٖقہٕ کرِ پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گٔے اکھ آیت، ییٚمہِ تل ثٲبت چھُ گژھان کہِ نبی علیہ الصلوۃ والسلام چھِ خاتم النبیین۔ دوٚیِم آیت، سۄ چھِ سورۃ البقرہ اندر۔ ییٚلہِ اللہ تعالیٰ ہن مؤمنن ہٕنٛز صفت کٔر ابتدٲئی آیاتن اندر بیان، متقینن ہٕنٛز صفت، سورہ بقرہٕکۍ ابتدٲئی آیات، یِم چیٖز ایمان کٮ۪ن شرائطن اندر ربن کٔرۍ بیان۔ اتھ اندر چھُ تمام سابق انبیاء کرام علیہم الصلوۃ والسلام، یِمن پٮ۪ٹھ نازل کرتہٕ کتاب اور نبی رحمت صلی اللہ علیہ وسلمن پٮ۪ٹھ ایمان انُن، یۄس یِمن کتاب آیہِ عطا کرنہٕ، سُہ گوٚو قرآن۔ قرآنس پٮ۪ٹھ انُن ایمان، قرآنس پٮ۪ٹھ عمل کرٕنۍ۔ اگر کانٛہہ نبی یا پیغمبر یا رسول آسہِ ہے یِنہٕ وول، تیٚلہِ کرِ ہے ربِ کائنات اتہِ ضروٗر تذکر۔ یعنی یِمن تمام پیغمبرن أنۍزیو ایمان، ایمان أنۍزیو رسول اکرم صلی اللہ علیہ وسلمس، ایمان أنۍزیو تٔمِس پیغمبرس یُس یِیہِ رسول اکرم صلی اللہ علیہ وسلمس پتہٕ۔ مگر ربن کوٚر نہٕ کٕہٕنۍ تذکر۔ ربن کوٚر نہٕ کٕہٕنۍ تذکر اتٮ۪ن کٲنٛسہِ پیغمبر سُنٛد، یِمن پتہٕ تہِ چھُ کانٛہہ پیغمبر یِنہٕ وول، تُہۍ أنۍزیو ایمان۔ نہ، نہ، ربن کوٚر ایماندارن ہٕنٛز صفت بیان، متقینن ہٕنٛز صفت بیان۔ اتٮ۪ن آو بیان کرنہٕ، تُہۍ أنۍزیو ایمان رسول اکرم صلی اللہ علیہ وسلمس، تُہۍ أنۍزیو قرآنس پٮ۪ٹھ ایمان۔ یِہوٚے چھُ متقینن ہُنٛد صفت، یِہوٚے چھُ ایماندارن ہُنٛد صفت۔ اور یوٚتتھ تام تعلق چھُ عیسیٰ علیہ الصلوۃ والسلامس سۭتۍ، سُہ کوٚر مےٚ بیان۔ یِم یِن بطور اُمتی، یِم ییٚلہِ واپس یِن، قربِ قیامتس اندر ییٚلہِ نزول گژھِ عیسیٰ علیہ الصلوۃ والسلام سُنٛد، یِم آسن بعثت اُمتی محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ ساتہٕ آسہِ نہٕ یہِ پیغمبر، تمہِ ساتہٕ آسہِ نہٕ یہِ نبی، تمہِ ساتہٕ آسہِ نہٕ یہِ اللہ تعالیٰ سٕنٛدٮ۪ن پیغمبرن اندر۔ أمۍ سُنٛد دورے نبوت مۄکلیو، ییٚلہِ کائناتس اندر آیہِ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ یِن بعثت اُمتی بٔنِتھ عیسیٰ علیہ الصلوۃ والسلام۔ سورہ بقرہس اندر چھُ رب کران بیان، آیت نمبر 4 اندر رب فرمان، والذین یؤمنون، یِمو لوٗکو ایمان اوٚن، یا یِم لوٗکھ ایمان چھِ انان یا رسول اللہ صلی اللہ علیہ وسلم، بما انزل الیک وما انزل من قبلک، یہِ کینٛژھا تۄہہِ پٮ۪ٹھ آو نٲزِل کرنہٕ، یہِ کینٛژھا تمام پیغمبرن نٲزِل کوٚر پروردگارن یا رسول اللہ صلی اللہ علیہ وسلم۔ یُس حض ایمان انان تۄہہِ پٮ۪ٹھ، قرآنس پٮ۪ٹھ، تمام پیغمبرن تہٕ یِہنٛزن کتابن پٮ۪ٹھ۔ اور رب فرمان، وبالآخرۃ هم یوقنون۔ اور یقین چھِ تھاوان، پژھ چھِ تھاوان ٲخرت کِس دۄہس پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن کیٛاہ ووٚن ربن؟ یِم چھِ مومن۔ یِمن ووٚن ربن، یِم چھِ متقین، یِم چھِ پرہیزگار، یِم ایمان چھِ انان رسول اکرم صلی اللہ علیہ وسلمس، بیٚیہِ تمام پیغمبرن۔ اگر کٲنٛسہِ ہُنٛد تذکر آسہِ ربس کرُن، رب کرِ ہے نا أتی۔ ربن کوٚر نہٕ کٲنٛسے ہُنٛد تذکر۔ ربن ووٚن خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم آیت، بیٛاکھ مقام، ییٚتٮ۪ن ربن کیٹاگوریکلی ووٚن کہ نبی علیہ الصلوۃ والسلام، محمد رسول اللہ صلی اللہ علیہ وسلم، سید الاولین والآخرین، امام الانبیاء، خاتم النبیین، محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربن کوٚر یہِ لفظٕے بیان اتھ آیہِ مبارکس اندر۔ پٔرۍزیو یورٕ گٔژھِتھ سورہ احزاب، آیت نمبر 40 اندر رب کران بیان، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ رب فرماوان، تۄہہِ منٛز چھُنہٕ کٲنٛسے مردٕ سُنٛد مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کر گٔے یہِ آیت نٲزِل؟ ملاقات، یہِ موج درٛایہِ اولاد ہٮ۪تھ، وتہِ ٲسۍ ڈاکوٗ، بنو قینٕکۍ ڈاکوٗ، یِمو حملہٕ کوٚر اتھ قٲفلس تہٕ یِم بچہِ نِیَکھ ژوٗرِ۔ ییٚلہِ بچہِ ژوٗرِ آیہِ نِنہٕ، تھوٚوُکھ آز چھِ منڈی اندر چھِ کٕنان۔ اتے چھُ أمِس خۄش قسمت بچس ہٮ۪وان مٔلۍ حکیم بن حزام رضی اللہ تعالیٰ۔ یہِ چھُ أمِس مٔلۍ ہٮ۪وان۔ أمِس ٲس پۄپھ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، اُمتٕچ موج۔ أمۍ ییٚلہِ یہِ مٔلۍ ہیوٚت اَتہِ، یہِ کوٚرُن تحفتاً پیش خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہاس۔ پۄپھی جان، یہِ ہیوٚتُم مٔلۍ یہِ اولاد، یہِ غلام، یہِ کَرِ یہِ خدمت۔ ییٚلہِ نکاح کوٚر خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، وٕچھِو أمِس بچس تہِ کیٛاہ نصیٖب۔ یہِ بچہِ اوٚن پانس سۭتۍ خدیجۃ الکبریٰ رضی اللہ تعالیٰ۔ وۄنۍ کَرٮ۪س تربیت خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بچہِ اننہٕ آو، تیوٗتاہ اوسُس رچھان محمد رسول اللہ صلی اللہ علیہ وسلم، واریاہ زیادٕ۔ اتہِ گوٚو مشہوٗر، دوٚپُکھ، مُسلمانو، مکس اندر روزن والیو، یہِ چھُنہٕ زید بن حارثہ، یہِ چھُ زید بن محمد صلی اللہ علیہ وسلم۔ واریاہ مشہوٗر گوٚو۔ ییٚلہِ یہِ مشہوٗر گوٚو زیادٕ، رۄبن سوٗز جبریل امین علیہ الصلوۃ۔ رۄبن فرماوان، ما كان محمد أبا أحد من رجالكم۔ مُسلمانو، میانیو اُمتیو، رۄب چھُ کران اعلان۔ رۄبن سوٗزوٕ جبریل امین علیہ الصلوۃ والسلام، تۄہہِ اندر چھُنہٕ کٲنٛسہِ مردٕ سُنٛد مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ رۄبن ووٚن مردٕ سُنٛد چھُیی نہٕ مول، تیٚلہِ کُہُنٛد؟ کورٮ۪ن ہُنٛد مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تٲییٖدے گژھان حدیث مبارکہٕ سۭتۍ۔ فرمووُکھ، لا تكرهوا البنات فإني أبو البنات۔ فرمووُکھ، کورٮ۪ن ٲسۍزیو نہٕ بُرٕ بل ونان، کورِ مول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب چھُ کران اعلان، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ یِم نسا چھِنہٕ کٲنٛسہِ مردٕ سٕنٛدۍ مٲلۍ، بلکہِ آو وننہٕ، ادعوهم لآبائهم۔ یا رسول اللہ، یِمن ؤنِو، یِمن ٲسِو پننِسٕے مٲلۍ سُنٛد ناو ونان۔ ادعوهم لآبائهم۔ اوے چھُ اسلام دپان، یُس أسۍ بچہِ چھِنہ ایڈاپٹ کران، منٛگتہٕ کٲشِر پٲٹھۍ انان، یہِ چھُ اسلامس منٛز تمہِ ساتہٕ گژھان حرام، ییٚمہِ ساتہٕ نہٕ پیرنٹیج چینج یی کرنہٕ۔ اگر أمۍ پیرنٹیج بدلٲو أمِس، تیٚلہِ چھُ یہِ حرام۔ اگر أمۍ پننِسٕے مٲلۍ سُنٛد ناو ووٚنُس، تیٚلہِ چھُنہٕ حرام کینٛہہ۔ اَسہِ ووت 1450 ؤری کٔشیٖرِ منٛز بوزان، ہے، مۄنٛگتہٕ اَنُن چھُ حرام۔ مگر اَتھ چھِ جوٲزیت اسلامن دِژمٕژ۔ أسۍ ہٮ۪کون أنِتھ مۄنٛگتہٕ، مگر مٲلِس ماجہِ ہُنٛد ناو ہٮ۪کو نہٕ بدلٲیِتھ۔ أمِس وَنو پننِسٕے مٲلۍ سُنٛد ناو۔ یہِ چھُ دیٖن، یہِ چھُ اسلام۔ مۄنٛگتہٕ ہیٚکہِ اولاد أنِتھ، مگر مٲلۍ سُنٛد ناو نہٕ۔ أمِس آسہِ مٲلِس ناو عبدالرحمان، یہِ مۄنٛگتہٕ اَنَن وول آسہِ عبدالصمد، یہِ بدلایہِ أمِس یِتھَے پَنُن ناو أمِس؟ نہ۔ اسلامن کوٚر اَتھ اِنکار۔ تیٚلہِ چھُ یہِ حرام، ہُتھ کٲٹھۍ چھُ جٲیِز۔ ہُتھ کٲٹھۍ ہیٚکہِ یہِ مۄنٛگتہٕ اولاد أنِتھ۔ اور رۄب فرماوان، یِم چھِنہٕ کٲنٛسہِ مردٕ سٕنٛدۍ مٲلۍ، بلکہِ ولكن رسول الله وخاتم النبيين۔ یِم چھِ اکھ اللہ تعالیٰ سٕنٛدۍ رسول، بیٚیہِ چھِ خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاتم النبیین، نبی علیہ الصلوۃ والسلام۔ اور فرمان، وكان الله بكل شيء عليما۔ اور اللہ تعالیٰ چھُ پرٛٮ۪تھ کُنہِ چیٖزس بخوبی زانان۔ اور رب چھُ علیم بذات الصدور۔ اور یِمن تمام آیہِ مبارکن اندر چھُ مسئلہ ختم نبوت بالکل واضح گژھان، بالکل واضح کہ خاتم النبیین چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یاد گژھِ تھاوُن، یِم منکرین ختم نبوت چھِ، خاتم النبیینُک معنی چھِ تِم دپان نبیَن پٮ۪ٹھ مۄہر لگاون وول۔ اگر یہِ مفہوم تہِ أسۍ تسلیم کرو، یہِ معنی تہِ أسۍ مانو، امیُک مطلب تہِ گوٚو نبی رحمت صلی اللہ علیہ وسلمو کٔر تمام پیغمبرن ہٕنٛز تصدیق۔ امہِ پتہٕ ترٲوٕس مۄہر رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ آو اختتام کرنہٕ، اتھ ترٲو مۄہر رسول اکرمن صلی اللہ علیہ وسلم ہن۔ اور بعد امہِ پتہٕ یُس یِنہٕ وول آسہِ، یُس دعویٰ کرِ نبوتُک، سُہ چھُ کذاب تہٕ دجال۔ سُہ چھُ دجال، سُہ چھُ کذاب یُس نبوتُک دعویٰ کرِ۔ کیازِ مۄہر ترٲو رسول اکرمن صلی اللہ علیہ وسلم۔ کٲشرِ مثال اندر ہیٚچھناوو، اگر اَسہِ وُنہِ آسہِ کانٛہہ کاکُد بناوُن، کُنہِ جایہِ آسہِ کانٛہہ کٲم کرٕنۍ، أسۍ ییٚلہِ یہِ ڈِٹیل چھِ لیکھان، آفیسرس خٲطرٕ یہِ چِٹھۍ چھِ لیکھان لیٹر پیڈس پٮ۪ٹھ، امہِ پتہٕ چھِ أسۍ نِوان یہِ زِٹھِس نِش، وَلہٕ حظ، وۄنۍ چھِ چٲنۍ مۄہر ضروٗرت، ترٛاو حظ مۄہر۔ یہِ زیُٹھ چھُ اتھ پران سٲرسٕے لیٹرِ، اتھ چھُ یہِ تصدیٖق کران، امہِ پتہٕ چھُ یہِ بۄنہٕ کنہِ ترٛاوان مۄہر۔ امیُک مطلب گوٚو، یہِ پٮ۪ٹھ کنہِ لیکھِتھ چھُ، سُہ چھُ سورُے پوٚز۔ یعنی یِمن اگر کُنہِ چیٖزٕچ ضروٗرت چھِ، تہٕ دِیِو یِمن۔ وۄنۍ زن کرِ ہا کانٛہہ عقلہِ ہُنٛد گُر استعمال، دپہِ، بہٕ لیکھٕ ہس لاینہٕ جورا بۄنہٕ کنہِ بیٚیہِ۔ أمِس کیٛاہ ونن؟ أمِس دپن، یہِ چھُ کذاب۔ کیازِ پٮ۪ٹھ کنہِ چھِ افسرن اتھ مۄہر ترٲومٕژ اتھ چِٹھِ۔ أمۍ چھُ بۄنہٕ کنہِ قلم ژوٗرمُت۔ یہِ چھا ژوٗر کِنہٕ یہِ چھِ امانت دٲری؟ یہِ چھےٚ نا ژوٗر؟ دُنیٲوی طور حظ، یہِ چھُ ژوٗر۔ یِتھے کٲٹھۍ ییٚلہِ تمام پیغمبر اللہ تعالیٰ ہن سوٗزۍ، امہِ پتہٕ ترٲوٕس مۄہر رسول اکرمن صلی اللہ علیہ وسلمن۔ یعنی تمام پیغمبر چھِ پٔزۍ، مگر مۄہر ترٲوٕس ٲخری پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ یُس امہِ پتہٕ دعویٰ کرِ، سُہ آسیا پٔزیور کِنہٕ اپزیور؟ سُہ آسہِ اپزیور، سُہ آسہِ کذاب، سُہ آسہِ دجال۔ دوٚیِم گوٚو، دوٚیِم معنی خاتم النبیینُک صحیح مفہوم گوٚو، نبیَن ہُنٛد سلسلہٕ ختم کرنہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِکیازِ فرمان مقدس چھُ، یُس درٛاو از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، لا نبی بعدی۔ فرمووُکھ، میانہِ اُمتیو، میرے بعد کوئی نبی نہیں آئے گا۔ مےٚ پتہٕ یی نہٕ کانٛہہ تُہُنٛد رہبر تہٕ رہنما۔ ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ساروی کھۄتہٕ عظیٖم دلیٖل، ژوٗرِم آیہِ مبارک، یتھ اندر اللہ تعالیٰ ہن نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ زندگی مبارکس اندرٕے دیٖن کوٚر ربِ کائناتن مکمل۔ یہِ دعوت کوٚر ربِ کائناتن مکمل، یہِ مِشن کوٚر ربِ کائناتن مکمل۔ نبی علیہ الصلوۃ والسلامن پتہٕ چلہِ نہٕ کانٛہہ شریعت، چلہِ نہٕ کانٛہہ دیٖن، چلہِ نہٕ کانٛہہ دعوت، اور چلہِ نہٕ کٲنٛسہِ ہٕنٛز نبوت۔ یُس دعویٰ کرِ، سُہ چھُ کذاب، سُہ چھُ اپزیور، سُہ چھُ دجال۔ کیازِ رب سُنٛد چھُ فرمان، سورۃ المائدہ، آیت نمبر 33 اندر رب کران بیان، الیوم۔ لفظ الیوم چھُ گژھان استعمال أزکہِ دۄہ خٲطرٕ، یعنی از حجۃ الوداع کِس موقعس پٮ۪ٹھ چھُ رب کائنات آیت نٲزِل، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ حظ تمام صحابن چھِ ہٮ۪وان وعدٕ محمد عربی صلی اللہ علیہ وسلم، فرمووُکھ، صحابو، أسۍ چھِ یتھ میدان عرفاتس اندر جمع حجۃ الوداع کِس موقعس پٮ۪ٹھ۔ بہٕ چھُسو تۄہہِ وعدٕ ہٮ۪وان، ہل بلغت، مےٚ واتنووا سورُے امانت تۄہہِ تام؟ قالوا بلى یا رسول اللہ صلی اللہ علیہ وسلم۔ اہن حظ، تۄہہِ حظ واتنووُ سورُے یا رسول اللہ صلی اللہ علیہ وسلم۔ تمام سُہ دیٖن یُس نٲزِل کوٚر ربِ کائناتن بذریعہ جبریل امین علیہ الصلوۃ، أسۍ حظ چھِ تصدیق کران۔ آسمان اعلیٰ ہس کُن انگشت مبارک تُلِتھ رسول اللہ صلی اللہ علیہ وسلم فرماوان، اللہم اشہد، ربا، یِمن پٮ۪ٹھ روٗزِ گواہ۔ یِم چھِ گواہی دِوان تمام دیٖن واتنو رسول اکرمن صلی اللہ علیہ وسلمن۔ اللہم اشہد، ربا گواہ روز۔ اللہم اشہد، ربا گواہ روز۔ یِم چھِ اقرار کران ییٚمہِ چیٖزُک، تمام دیٖن واتنو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رب چھُ ونان، الیوم اکملت لکم دینکم۔ یا رسول اللہ صلی اللہ علیہ وسلم، أزکہِ دۄہ کوٚر تُہُنٛد دیٖن تُہنٛدِ خٲطرٕ مکمل ربِ کائنات۔ وَأَتْمَمْتُ عَلَيْكُمْ نِعْمَتِي۔ اللہ تعالیٰ ہن کوٚر پننہِ نعمتُک اتمام، برابر برابر گٔے یہِ نعمت۔ وَرَضِيتُ لَكُمُ الْإِسْلَامَ دِينًا۔ اور رب چھُ رٲضۍ تُہنٛدِس دیٖنس، دیٖنِ اسلام آسنس۔ کیازِ ربن کوٚر بیان، "إِنَّ الدِّينَ عِندَ اللَّهِ الْإِسْلَامُ۔" ربس نزدیٖک چھُ پسندیدٕ دیٖن، سُہ گوٚو دیٖنِ اسلام۔ اللہ رب العالمین چھُ فرمان، أزکہِ دۄہ کوٚر مےٚ دیٖن مکمل۔ ییٚلہِ دیٖن گوٚو مکمل، تیٚلہِ چھا وۄنۍ بیٚیہِ کٲنٛسہِ رہبر سٕنٛز ضروٗرت؟ بیٚیہِ کٲنٛسہِ رہنما سٕنٛز ضروٗرت؟ اگر بیٚیہِ کانٛہہ آسہِ ہے ضروٗرت، رب ونہِ ہا نہٕ اتٮ۪ن کینٛہہ، مےٚ کوٚر دیٖن مکمل۔ دیٖن گوٚو مکمل۔ یہِ چھُ دۄدٕ گِلاس برابر۔ اگر اتھ دۄدٕ گِلاسس آب ترٛاوو، اتہِ کیٛاہ پیٚیہِ پتھر؟ اتہِ پیٚیہِ دۄد پتھر۔ نہ چھِ اتھ ہُرراونٕچ ضروٗرت، نہ چھِ چھٔنراونٕچ ضروٗرت۔ یہِ چھُ مکمل دۄدٕ گِلاس، یہِ چھُ مکمل دیٖن۔ اتھ نہ چھِ یورٕ انٹروڈیوس کرنٕچ ضروٗرت، نہ چھِ کمی کرنٕچ ضروٗرت۔ یہِ کوٚر مکمل ذاتِ پاکہِ حضرت اللہ۔ اوے چھِ أسۍ ونان، دیٖنس منٛز یُس نوٚو چیٖز ایجاد یی کرنہٕ، سُہ چھُ بدعت۔ اور بدعتس چھُنہٕ بدعت حسنہ آسان، بدعت ضلالہ۔ كل محدثة بدعة۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پرٛٮ۪تھ خطبس اندر فرماوان، "كل محدثة بدعة۔" پرٛٮ۪تھ کانٛہہ نٔو کتھ چھِ بدعت۔ دیٖنس اندر حض، دیٖنس اندر۔ دُنیٲوی طور ہٮ۪کو أسۍ واریاہ استعمال کٔرِتھ۔ تتہِ ٲسۍ نہٕ تمہِ دۄہ صدٕرۍ لاگان کینٛہہ، أسۍ چھِ لاگان۔ سعودی عربس اندر چھِنہٕ وٕنکیٚنس تہِ صدٕرۍ لاگان، تتہِ چھِ چۄگہٕ آسان۔ یِم عمرس آسن گٔمٕتۍ، حجس آسن گٔمٕتۍ، بار بار کرنٲیِن زیارت پروردگار۔ تِہُنٛد ڈریس چھُ الگ، سون چھُ الگ۔ تِہُنٛد وۄتھُن بِہُن چھُ الگ، سون وۄتھُن بِہُن چھُ الگ۔ مگر دیٖنس اندر فرمووُکھ، "كل محدثة بدعة۔" فرمووُکھ، پرٛٮ۪تھ کانٛہہ نٔو کتھ چھُ بدعت، "وكل بدعة ضلالة۔" اور پرٛٮ۪تھ کانٛہہ بدعت چھُ گمرٲہی، "وكل ضلالة في النار۔" اور پرٛٮ۪تھ کانٛہہ گمرٲہی چھُ واتناوان جہنمس۔ یہِ دیٖن گوٚو مکمل۔ وۄنۍ چھَنہٕ اورٕ یور گژھنٕچ ضروٗرت، وۄنۍ چھُنہٕ دٔچھُن تہٕ کھووُر گژھُن۔ اَسہِ چھُ پتہٕ پتہٕ پکُن محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اَسہِ چھُ سُہ دیٖن اپناوُن یُس دیٖن کائناتس پیش کوٚر معلم کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو قرآن چہِ روشنی اندر عقیدۂ ختم نبوت۔ یہِ تھٲیزیو یاد، یِم چھِ اہم سبق واللہ۔ تِکیازِ واریاہ لُکھ چھِ تِم، یِہنٛدِس ایٖمانس أنٛدٕرۍ أنٛدٕرۍ ڈاکہٕ چھُ آمُت ترٛاونہٕ، واریاہ جوان۔ لہذا پننِس ایٖمانس کٔرزیو رٲچھ، پننِس اسلامس کٔرزیو رٲچھ، پتہٕ پتہٕ پٔکزیو رسول اکرم صلی اللہ علیہ وسلمس۔ حدیث مبارکٕکۍ روشنی اندر گۄڈنیُک حدیث، اللہ تعالیٰ ہن اوس پرٛٮ۪تھ کانٛہہ پیغمبر کُنہِ نتہٕ کُنہِ عظمت سۭتۍ نووزمُت۔ رب کائناتن اوس تمام پیغمبرن خصوصیات دِژمٕژ اور واریاہ خصوصیت آیہِ عطا کرنہٕ رسول اکرم صلی اللہ علیہ وسلمس۔ یِم فضیلت، یِم خصوصیات، یۄس عظمت نہٕ باقٕے کٲنٛسہِ پیغمبرس آیہِ دِنہٕ، سۄ دِژ رب کائناتن خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلمس۔ پٔرۍزیو یورٕ گٔژھِتھ۔ صحیح مسلمس اندر چھُ حدیث مبارک۔ راوی چھُ سیدنا ابو ہریرہ رضی اللہ تعالی عنہ۔ فرماوان، بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلمن۔ فرماو، "فضلت علی الانبیاء بست۔" مےٚ آیہِ تمام پیغمبرن پٮ۪ٹھ فضیلت دِنہٕ شٮ۪ن چیٖزن ہٕنٛز۔ شٮ۪ن چیٖزن ہٕنٛز فضیلت تمام پیغمبرن پٮ۪ٹھ۔ فرماوُکھ، "أعطيت جوامع الكلم۔" محمد رسول اللہ صلی اللہ علیہ وسلم آیہِ بناونہٕ جوامع الکلم پیغمبر صلی اللہ علیہ وسلم۔ معنی گوٚو، کلام چھُ مختصر، تشریح چھِ واریاہ زیادٕ۔ تشریح چھِ واریاہ زیادٕ۔ اوے چھِ علماء محدث لیکھان، حق تو یہ ہے کہ حق ادا أسۍ چھِنہٕ ہٮ۪کان حق ادا کٔرِتھ۔ سمندرٕچ گہرٲیی ہٮ۪کو میٖنِتھ، مگر حدیث مبارکن ہٮ۪کو نہٕ وٲتِتھ۔ اَسہِ چھُ واریاہ تشریح۔ اوے فرمووُکھ، "اوتیت جوامع الکلم"، بہٕ بنووسو ربِ کائناتن جوامع الکلم پیغمبر صلی اللہ علیہ وسلم۔ میون کلام چھُ مختصر، مگر تشریح چھِ واریاہ زیادٕ آسان۔ اوے اوس کم وقتس اندر پننِس اُمتس سمجھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کلام ٲس کم آسان، تشریح ٲس واریاہ زیادٕ آسان۔ فرمووُکھ، "ونصرت بالرعب"، مےٚ آو مدد کرنہٕ رعب کہِ ذٔریعہٕ۔ معنی گوٚو، ییٚلہِ دشمن اوس یژھان حملہٕ کرُن، أمۍ سٕنٛدِس دِلس اندر اوس اکہِ رٮ۪تہٕ مسافت برونٛہٕے رعب تراوان پروردگار۔ أہنٛدِس دِلس اوس ہٲبت اژان، رعب بیہوان۔ اَسہِ چھُ مُسلمانن سۭتۍ مُقابلہٕ کرُن۔ یِمن اوس رعب بیہوان، یِم ٲسۍ خشیتٕکۍ گژھان شکار، یِمن اوس خوف گژھان۔ یہِ آو مدد کرنہٕ رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، "وأحلت لي الغنائم"، میانیو اُمتیو، میانیو یارو، میانہِ خٲطرٕ آو حلال کرنہٕ مالِ غنیمت، یُس نہٕ باقین پیغمبرن اوس حلال۔ یتھ اُمتس آو حلال کرنہٕ مالِ غنیمت۔ مالِ غنیمت کیٛاہ گوٚو؟ یُس دشمنن اندر لڑنہٕ پتہٕ مُسلمانن مال گژھِ حٲصِل، اتھ چھِ ونان مالِ غنیمت۔ یہِ اوس نہٕ باقین پیغمبرن حلال، مگر یتھ اُمتس کوٚر حلال ربِ کائناتن، یتھ اُمتس کوٚر حلال محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "وجعلت لي الأرض طهورا ومسجدا"۔ فرمووُکھ، میانہِ اُمتیو، سورُے رویہِ زٔمیٖن آیہِ میانہِ خٲطرٕ پاک تہٕ منزہ بناونہٕ، مسجد بناونہٕ، ییٚتٮ۪ن میٲنِس اُمتِس واتہِ نٮ۪مازِ ہُنٛد وقت، تتٮ۪ن پٔرِن نٮ۪ماز۔ برٛونٛہمٮ۪ن پیغمبرن قومن اوس برابر پٮ۪وان واتُن مخصوٗص جایہِ، ییٚتٮ۪ن یِمن مسجد آسہِ ہے، اوٗرۍ اوس پٮ۪وان واتُن۔ مگر وٕچھِو دیٖنِ اسلام، دیٖنِ رحمت۔ ؤنِو، وٕچھِو، رحمتاً للعالمین پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو عظمت کیٛاہ دِژٕس ربِ کائناتن۔ فرمووُکھ، "وجعلت لي الأرض طهورا ومسجدا"۔ معنی گوٚو، ییٚتٮ۪ن میٲنِس اُمتیَس نٮ۪مازِ ہُنٛد وقت واتہِ، یہِ پٔرِن نٮ۪ماز۔ أمۍ سٕنٛدِ خٲطرٕ چھِ زٔمیٖن پاک، أمۍ سٕنٛدِ خٲطرٕ چھِ سٲرٕے زٔمیٖن مسجد۔ یہِ پٔرِن نٮ۪ماز، اجر دِیہِ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ معنی کیٛاہ گوٚو؟ أسۍ چھِ سٲری زانان، آز چھُ کامہِ کال، باغس منٛز چھُ مُسلمان، مسجد یُن چھُ مُشکِل۔ یعنی اگر یہِ مسجد واتہِ، أمِس لگہِ واریاہ وقت۔ لہذا ییٚمہِ ساتہٕ بانگ گژھِ، نٮ۪مازِ ہُنٛد وقت واتہِ، اگر نہٕ بانگ بوزِ، دِیِن اذان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، تٔمِس بانگِس پٮ۪ٹھ چھُ تعجب کران پروردگار، خۄش گژھان پروردگار۔ یُس بانگ کُنُے زوٚن آسان، پہاڑ چہِ چوٹی پٮ۪ٹھ، امہِ پتہٕ دِوان اذان، پتہٕ پران نماز، أمِس چھُ درود سوزان ذاتِ پاکہِ حضرت اللہ۔ معنی گوٚو، أمِس چھُ پننہِ رحمتُک نزول کران ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مگر ییٚتہِ کیٛاہ ونان؟ دپان، نہ حظ، مےٚ چھَنہٕ ہٮ۪کتھٕے، بہٕ پرے نہٕ نٮ۪ماز۔ نہ حظ، بہٕ چھُسے ژوٗنٛٹھۍ والان۔ نہ حظ، بہٕ چھُس باغس منٛز آوُر، نٮ۪ماز پرنس کتہِ گٔے فرصت؟ کاش أمۍ مُسلمانن سمجھمُت آسہِ ہے۔ رسول اللہ صلی اللہ علیہ وسلم فرماو، "وجعلت لي الأرض طهورا ومسجدا"۔ سانہِ خٲطرٕ چھِ سٲرٕے زٔمیٖن پاک، یہِ آیہِ مسجد بناونہٕ، أسۍ ہٮ۪کو نٮ۪ماز، الا چھِ مخصوٗص جاے ییٚتٮ۪ن لیٹریٖن آسہِ، اَتٮ۪ن ہٮ۪کو نہٕ نٮ۪ماز پٔرِتھ۔ باقٕے چھُ سٲرٕے زٔمیٖن سانہِ خٲطرٕ پاک، پٔرِو نٮ۪ماز۔ برٛونٛہمٮ۪ن قومن اوس پٮ۪وان مخصوٗص واتُن مسجدِ اندر، مگر اللہ تعالیٰ ہن کوٚر یتھ اُمتس پنُن فضل تہٕ کرم۔ یہِ آیہِ خصوٗصیت عطا کرنہٕ رسول اکرم صلی اللہ علیہ وسلمس۔ اور نبی علیہ الصلوۃ والسلام فرمو، "وأرسلت إلى الخلق كافة"۔ فرموکھ، میٲنۍ رسالت چھُ سٲرسٕے کائناتس کُن، سٲرسٕے کائناتس کُن۔ معنی گوٚو، پٔتِم پیغمبر ٲسۍ علاقٲیی طور، بستی طور، یِم ٲسۍ نہٕ سٲرسٕے کائناتس کُن کینٛہہ۔ مگر یتھ آو وننہٕ، قل یا ایھا الناس، سورہ اعراف، انی رسول اللہ الیکم جمیعا۔ یا رسول اللہ صلی اللہ علیہ وسلم، لُکن ؤنِو حض، اے لوٗکو، دُنیاہس اندر بسن والیو، انی رسول اللہ الیکم جمیعا، تۄہہِ سارنٕے کُن آو بعثت رسول محمد رسول اللہ صلی اللہ علیہ وسلم، سارنٕے کُن۔ یہِ چھِ خصوٗصیت رسول اکرم صلی اللہ علیہ وسلمس۔ اور لاسٹس فرمووُکھ، وختم بی النبیون، اللہ تعالیٰ ہن کوٚر نبیَن ہُنٛد اختتام، خاتم النبیین بنووُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ حدیث مبارکس اندر تہِ آو یہِ بیان کرنہٕ کہِ اللہ تعالیٰ ہن بنوو خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے تھٲیزیو یاد، ربن بنوو خاتم النبیین رسول اکرم صلی اللہ علیہ وسلم۔ ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ یہِ باقی آسہِ خاتم النبیین صلی اللہ علیہ وسلم، محمد عربی صلی اللہ علیہ وسلم سٕنٛدِس خاتم النبیین آسنس پٮ۪ٹھ۔ اَمِکۍ دلائل حدیث چہِ روشنی اندر تہِ کرو آیندٕ جمعس اندر بیان۔ وآخر دعوانا ان الحمد للہ رب العالمین۔